وٕنکیٚنس کٔرِو مسجد تعمیٖر کرنس منٛز تہِ مدد، کرو انشاءاللہ، کروا؟ مگر مےٚ اوس ییٚتیُک ناظمِ تبلیغ صٲب ونان، دَپان، مسجد کٕمن حالاتن منٛز کٔر اَسہِ تعمیٖر، یہِ چھُ یِمن معلوٗم۔ مُمکِن چھُ کۄلگامِکۍ چھِو تُہۍ سٲری یا اسلام آبادُک آسہِ کانٛہہ، تۄہہِ آسہِ نہٕ معلوٗم یِمن یۄس مشقت پیٚیہِ توحیٖد و سُنتُک مرکز کھڑا کرنس، یہِ چھُ یِمے زانان۔ بہٕ آوُس، میانہِ خٲطرٕ چھُ سٹیج تیار، مگر بہٕ دَپہٕ، یہِ چھُ تِمن اسلافن ہٕنٛز مہربٲنی، یہِ چھُ تِمن اسلافن ہٕنٛز عمل۔ رۄب کٔرِنکھ سُہ قبوٗل پننہِ دربار۔ یِمو یِم قرآن و سُنتٕچ داغ بیل یتھ سانہِ وادی منٛز ترٲو، اللہ تعالیٰ کٔرِن تِہُنٛد دُنیا، تِہُنٛد ٲخرت کٔرِن آباد رۄبِ ذوالجلال، تِمن کٔرِن مغفوٗر مرحوٗم رۄبِ ذوالجلال۔ اتھ معاملس اندر کرو، یتھ مسجد شریفس چھُ بھرپوٗر معاونتٕچ ضروٗرت۔ مےٚ اوس ییٚتیُک محترم ونان، دوٚپُن، اسہِ حض چھُ یتھ مسجد شریفس قرض۔ قرضہٕ چھُ نکھٕ والُن، یہِ ہیٚکہِ نہٕ کُنُے زوٚن نکھٕ وٲلِتھ کینٛہہ۔ دَپان اوس، أسۍ چھِ ٹوٹل 15 نفر، تِم تہِ آسَن اولادٕے، تِمَن آسَن مٲلۍ دَپان، نہ، أسۍ چھُو نہٕ اَتھ سۭتۍ، أسۍ چھُو نہٕ کِتاب و سُنت مانان کینٛہہ۔ اَتھ معاملَس اندر کَرٕ بہٕ تۄہہِ سارنٕے گُزٲرِش، یِمَن چھُ یہِ قرضہٕ نکھٕ والُن حض، والوکھا؟ نہ حض، انشاءاللہ کٔرِو بَڑِ۔ یہِ تُہُنٛد انشاءاللہ کرنہٕ سۭتۍ چھُ وَنَن وٲلِس حوصلہٕ میلان۔ تُہُنٛد انشاءاللہ کرنہٕ سۭتۍ چھُ باسان وَنَن وٲلِس، نہ، یَتھ جماعتَس اندر چھُ غیرت وُنہِ تہِ موجوٗد۔ یہِ مسجد چاہے کۄلگٲمِس اندر آسہِ، اسلام آبادس اندر آسہِ، پُلوٲمِس اندر آسہِ، بیٚیہِ کُنہِ ضلعس منٛز آسہِ، أسۍ چھِ یِمن توحیٖد کٮ۪ن مراکزن مدد کران۔ مےٚ چھُ اوترٕ أکِس مسجد خٲطرٕ اعلان کوٚرمُت، خبر تۄہہِ ما آسہِ سوشل میڈیا تھرٛوٗ وٕچھمُت، واللہ العظیٖم چھُنہٕ پَیی کٕم لوٗکھ کپٲرۍ چھِ تَتھ اکاونٹس منٛز پونٛسہٕ ترٛاوان۔ مگر بہٕ وَنہٕ تِمن تمام دِنہٕ والٮ۪ن، ییٚمہِ پروگرام کہِ وساطت تُہۍ چھِو پننٮ۪ن گرن منٛز آرام ترٛٲیِتھ، مگر تُہنٛدِس رزقس کپٲرۍ کر برکت رۄبِ کائنات، تۄہہِ چھو نہٕ خبر، تۄہہِ لگِوٕ نہٕ پاے کینٛہہ، تِکیازِ تُہۍ چھِو رۄب سٕنٛدِ گرٕ تعمیٖر کرنس اندر کٲفی زیادٕ مشغوٗل پنُن پان ثٲبت کران۔ اتھ معاملس اندر کرو یتھ مسجد شریفس تہِ بھرپوٗر معاونت تہٕ مدد۔ اللہ تعالیٰ کٔرِو تۄہہِ سارنٕے کامیاب۔ کُس چھُ اسہِ ییٚمہِ جماعت منٛز یُس یہِ دپہِ کہِ بہٕ کرٕ یِمن کمزور 15 لڑکن، 15 لڑکن چھُ مدد کرُن؟ مگر وۄنۍ دٔپِو تُہۍ، نہ حض، ابتدا کتہِ پٮ۪ٹھ کرو؟ شروٗعات کرٕ بہٕ پننہِ پانہٕ پٮ۪ٹھے۔ میانہِ طرفہٕ چھُ یتھ مسجد شریفس ڈسٹرکٹ کۄلگٲمِس منٛز اتھ گۄڈنِچ لٹہِ یِتھ، بہٕ چھُس یتھ مسجد شریفس 5000 رۄپیہِ دِوان پننہِ طرفہٕ۔ اور باقٕے افراد یِم آسن، یِم تہِ گژھن کھڑا انشاءاللہ، یِم تہِ ونن، یہِ سون عٲرق، یہِ سون جذبہٕ، یہِ کرِ قبوٗل رۄبِ ذوالجلال انشاءاللہ۔ آز سون جذبہٕ کرِ قبوٗل رۄبِ کائنات۔ یتھ مسجد شریفس چھُ معاونتٕچ انتہٲیی زیادٕ ضروٗرت۔ مےٚ کریایو پروگرام، بہٕ اوسُس دپان کہِ نہ، یہِ کرو 10 اگست بعد، صحت اوس نہٕ اجازت دِوان، مگر یہِ چھُ یِمن پاے، یِمن کۄس کیفیت چھِ وٕنکیٚنس۔ یتھ مسجد چھُ قرضہٕ موجوٗد، قرض دار چھُ یِوان، قرض دار چھُنہٕ مانان یہِ چھا مسجد کِنہٕ مکان، مگر أسۍ آے یور حض، أسۍ بنو یِمن معاون تہٕ مددگار، بنوکھا انشاءاللہ؟ یوٗت چھُ اَسہِ خرٕچ گژھان، یوٗت چھُ اَسہِ صرف گژھان، مگر اگر مسجد شریفس مدد کرو، سمجھی ترِ نہٕ اَسہِ کہِ اَسہِ کپٲرۍ سوزِ رۄبِ کائنات۔ تۄہہِ چھَنہٕ خبر، تۄہہِ چھَنہٕ خبر۔ اوترٕ اوس، یپٲرۍ تھٲیِو دھیان، اوترٕ اوس میون عزیٖز محترم اکھ، تٔمِس اوس نہٕ، ییٚلہِ ساروِیو مسجد منٛز اعلان کوٚر، میانہِ طرفہٕ گوٚو یوٗت، میانہِ طرفہٕ گوٚو یوٗت، میانہِ طرفہٕ گوٚو یوٗت، دَپان، فمن یعمل مثقال ذرة خیرا یرہ، مگر أمِس چھُنہٕ دِنہٕ خٲطرٕ کینٛہہ۔ أمۍ ودنٲے سٲری مسجد شریفس منٛز۔ دوٚپُن، مولوی صٲب، مےٚ نہ حض چھُ نقد بالکل تہِ کِہیٖنۍ، واللہ۔ بہٕ چھُس دۄہس زینان 100 رۄپیہِ، شامس چھُم سُہ گرِ گژھان خرٕچ۔ مےٚ چھُ دِل یِوان وٕنکیٚنس پھٹنس، بہٕ تہِ دِمہٕ ہا مسجد شریفس کینٛژھا، مگر مےٚ چھُ اکھ پلیٹ علاوٕ، یہِ پلیٹ کٕنۍتو، اتھ پانٛژھ یِنا، اتھ 10 یِنا، یہِ گوٚو مسجد شریفس میانہِ طرفہٕ، یہِ چھُ تٔمۍ سُنٛد جذبہٕ، تٔمۍ سُنٛد سُہ پلیٹ دیُن تہِ کرِ قبوٗل رۄبِ کائنات انشاءاللہ۔ انشاءاللہ وق واتہِ، ضروٗر واتہِ وقت، ییٚمہِ ساتہٕ تُہۍ وٕچھِو یتھ مسجد شریفس کھالو دوٚیِم پور تہِ، کھالوو سا؟ انشاءاللہ، اللہ تعالیٰ سٕنٛدِ اذنہٕ تہٕ فضلہٕ سۭتۍ۔ یِہوٚے چھُ مرکز، یِہوٚے چھُ کتاب و سنتُک مرکز۔ یہِ مرکز کوٚر قٲیِم گۄڈٕنیتھ مدینۃ المنورس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک مدرسہٕ یُس چھُ مدینۃ المنورس منٛز، سُہ چھُ مسجد نبوی، یتھ سٲرسٕے جماعتس دِیِن تار رۄبِ ذوالجلال۔ تِمن دِیِن تمامن توفیق کہِ تِم کرہن زیارت بیت اللہ تہِ، بیٚیہِ کرہن زیارت مسجد نبوی تہِ انشاءاللہ۔ هذا ما عندي، وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، والسلام عليكم ورحمة الله وبركاته.